آز چھُ گٮ۪وَن والٮ۪ن لَچھِ بوٚد رۄپیہِ دِنہٕ یِوان۔ یہِ چھا حقیٖقت؟ آز چھُنہٕ گٮ۪وَن وول لَچھ کم مانان۔ بہٕ اوسُس اوترٕ أکِس جایہِ نِکاحس، مےٚ سۭتۍ اوس میٖڈیہُک اکھ شخص۔ دوٚپُن، بہٕ حض اوسُس پٔتِم 30 ؤری ہٮ۪تھ میٖڈیاہَس سۭتۍ کران۔ یہِ چھُ سُہ قسم ہٲوِتھ وَنان۔ دوٚپُن، پتہٕ حض اوس مےٚ یِمن فنکارن سۭتۍ وۄتھُن بِہُن آسان، پتہٕ دیُتُم اللہ تعالیٰ ہن ہدایت۔ رۄبن اوٚنُس دیٖنس کُن، رۄبن اوٚنُس اسلامس کُن۔ دوٚپُن، حال حالٕے چھُ مےٚ پنُن رشتہٕ اکھ کران فون، پنُن رشتہٕ دار اکھ۔ دوٚپُن، متا ژےٚ اوسُے یِمن میٖڈیا والٮ۪ن سۭتۍ، یِمن فنکارن سۭتۍ برونٛہہ وۄتھُن بِہُن، فلٲنۍ گٮ۪وَن وٲلِس کر تہٕ فون۔ دوٚپُن، مےٚ دوٚپُس، ژےٚ کیٛاہ چھُے کرُن؟ ہے، مےٚ چھُ گرِ لڑکس خانٛدر، بہٕ انہٕ ہن لڑکہٕ سٕنٛدِس خانٛدرس پٮ۪ٹھ سُہ پنُن گرٕ گٮ۪ونہِ۔ دوٚپُن، مےٚ دوٚپُس، ہے، پانے کر تٔمِس سۭتۍ کتھ، مےٚ 10 ؤری، 20 ؤری، 25 ؤری برونٛہہ یہِ کٲم ترٲو۔ دوٚپُن، سُہ ووٚتھُم، ہے، مےٚ کٔر تٔمِس سۭتۍ کتھ، مگر سُہ چھُم پونٛسہٕ ژھانڈان زیادَے پہم۔ مےٚ دوٚپُس، ہے، کوٗتاہ چھُے ژھانڈان؟ دوٚپُن، سُہ چھُم ژھانڈان راتس 1.5 لچھ رۄپیہِ۔ کوٗتاہ؟ 1.5 لچھ۔ دوٚپُن، وۄنۍ کوٚر مےٚ تٔمِس فون، مےٚ دوٚپُس، ہے، بہٕ چھُس فلٲنۍ، پوٚو مےٚ گۄڈٕ یاد۔ مےٚ دوٚپُس، ہے، وۄنۍ کٔرٕس میٲنۍ سُفٲرِش قبوٗل۔ دوٚپُن، میانہِ سُفٲرِشہِ ووٚن تٔمۍ، وۄنۍ ترٛاوَس بہٕ 20,000، مگر 1,30,000 چھِس تیٚلہِ تہِ۔ راتس چھُ گٮ۪وَن وٲلِس دِنہٕ کوٗتاہ یِوان؟ 1,30,000 رۄپیہِ خانٛدرس پٮ۪ٹھ۔ اِمام چھُ 30 دۄہن مسجد پرناوان نٮ۪ماز۔ یہِ چھُ 30 دۄہن پنج وقت نٮ۪ماز پرناوان، ژور جمعہ پرناوان۔ محلس منٛز آسہِ ہے خانٛدر، اتہِ نکاح تہِ پران۔ محلس منٛز گُزرِ کانٛہہ، أمِس جنازٕ تہِ پران، دعا، باقٕے چیٖز۔ امہِ پتہٕ چھِ أمِس اِمامس 3,000 رۄپیہِ، 2,000 رۄپیہِ، 4,000 رۄپیہِ محلہٕ وٲلۍ دِوان۔ اللہ تعالیٰ سٕنٛدِ خٲطرٕ کٔرِو تُہۍ فٲصلہٕ، یتھ قومس منٛز زینان مسخر زیادٕ، گٮ۪وَن وٲلۍ زیادٕ کِنہٕ مولوی زینان زیادٕ؟ اوے چھِنہٕ أسۍ دیٖن پرنس کُن وٕنکیٚس زیادٕ دلچسپی نِوان کینٛہہ۔ کیازِ؟ دیٖنس چھُنہٕ سُہ قدر تہٕ سُہ وقار وۄنۍ باقٕے۔ عوام چٮ۪ن نظرن منٛز چھِ دیٖنس واریاہ کم قدر، کم قدر و منزلت چھِ دیٖنس۔ تُہۍ وٕچھِو، مولوی آسہِ کانٛہہ، پتہٕ یِیِن کورِ ہٕنٛدِس رشتس منٛز یہِ مولوی۔ أمِس چھا کورِ مول آسان کوٗر دِنہٕ خٲطرٕ تیار؟ کورِ مول چھُ دَپان، مےٚ چھا کوٗر لاگٕنۍ تاونس؟ ہُتہِ گوٚو، ہے، بہٕ چھُس دیٖندار، یہِ چھُ صفِ اولُک نٮ۪مٲزۍ۔ یہِ چھُ اجتماعس برونٛہہ برونٛہہ آسان، یہِ چھُ دعوتی پروگرامن برونٛہہ برونٛہہ آسان۔ مگر ییٚلہِ ونہوس کوٗر دِن دیٖندارس، دپان، ہے، أمِس سادس کرنا بہٕ کوٗر حوالہٕ؟ اگر وۄنۍ دیٖندار لڑکہٕ آسٮ۪س، دپوس، ہے، فلٲنۍ کوٗر چھے ژےٚ فلٲنۍ دیٖندار لڑکس دِنۍ؟ دپہِ ہے، مےٚ چھا کوٗر لاگٕنۍ تاونس؟ یہِ چھُ رۄپیس 2,000 نِوان، یہِ پکنایا پان کِنہٕ یہِ پکنایہِ میانہِ کورِ؟ عزیز مسلمانو، اسہِ چھُ دعویٰ، أسۍ چھِ اُمتی جناب محمد رسول اللہ۔ اتھ دعوہس چھُ شوٗب تیٚلہِ، ییٚلہِ دعوہس سۭتۍ عمل آسہِ۔ نبی علیہ السلامس نِش آو صحابی اکھ، رسول اللہ صلی اللہ علیہ وسلم فرموس، نکاح چھُے نا کرُن؟ أمۍ کوٚر عرض، مےٚ سۭتۍ کُس کرِ نکاح؟ بہٕ چھُس غریٖب، بیٚیہِ چھُس شکلہِ کمزور۔ فرموس، اذهب الى ذاك من البيت الانصار۔ نیر انصار صحابی سُنٛد گرٕ، تٔمِس چھے کوٗر، دپُس، بہٕ سوٗزُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ کورِ کر مےٚ سۭتۍ نکاح۔ یہِ صحابی ووٚتھ تہٕ گوٚو۔ یِم صحابی ٲسۍ بڑٕ سادٕ۔ یہِ ووٚتھ تہٕ گوٚو۔ تتہِ سمکھیو انصار صحابیس، دوٚپنس، بہٕ سوٗزُس محمد رسول اللہ، کوٗر چھے، تٔمِس کر مےٚ سۭتۍ نکاح۔ دوٚپنس، گوٚبرٕ، کران کیٛاہ چھُکھ؟ أمۍ ووٚنُس پوٚز، دوٚپنس، مےٚ حض چھے زٕ کمزوری، اکھ چھے شکلہِ کمزور، بیٚیہِ چھُے نہٕ مےٚ مال و دولت۔ ایٖمانٕچ دولت چھم، مگر مال چھُم نہٕ۔ ایٖمان چھُم، غٲرت چھم، مگر مال چھُے نہٕ مےٚ کینٛہہ۔ دوٚپنس، گوٚبرا، نیر ژٕ وٕنکیٚس، بہٕ کرٕ کورِ سۭتۍ مشورٕ۔ دپان، یہِ کرِ ہا کورِ سۭتۍ مشورٕ، کوٗر ؤژھ اورے بۄن۔ دوٚپُن مٲلِس، دوٚپنس، ابا جان، یہِ کیٛاہ کرنہِ اوس آمُت؟ دوٚپنس، کوٗرِ چون رشتہٕ ہٮ۪تھ اوس یہِ آمُت۔ یہِ چھُ سوٗزمُت محمد رسول اللہ۔ دوٚپنس، ابا، ژےٚ کیٛاہ ووٚنتھس؟ دوٚپنس، کوٗرِ شکلہِ تہِ چھُے کمزور، مال و دولت تہِ چھے نہٕ أمِس۔ دوٚپنس، ابا جان، ژےٚ کوٚرُتھ فٲصلے غلط۔ ژٕ ما سا وٕچھ یہِ کُس آو؟ ژٕ وٕچھ یہِ کٔمۍ سوٗز، أمِس سوزن وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ چٲنۍ کوٗر چھِ أمِس سۭتۍ نکاح کرنہٕ خٲطرٕ۔ یہِ چھُ میانہِ خٲطرٕ پسند کوٚرمُت محمد رسول اللہ۔ یِم تہِ آسہٕ کورِ، یِم دیندار کورِ۔ یہِ صفتٕے روو اَسہِ، یہِ وصفٕے روو اَسہِ۔ تھے تو آبا وہ تمہارے ہی مگر تم کیا ہو۔ تھے تو آبا وہ تمہارے ہی مگر تم کیا ہو، ہاتھ پر ہاتھ دھرے منتظر فردا ہو۔ قلب میں سوز نہیں، روح میں احساس نہیں، کچھ بھی پیغام محمد کا تمہیں پاس نہیں۔ وضع میں تم ہو نصاریٰ تو تمدن میں ہنود، یہ مسلمان ہیں جنہیں دیکھ کر شرمائیں یہود۔